لٔگنَے ژےٚ پایے اَمہِ مازِ بدل خوٗنہِ جگر میون۔ یا رسول اللہ، لٔگنَے ژےٚ پایے اَمہِ مازِ بدل خوٗنہِ جگر میون۔ اے میانہِ نبی، بے کیٖنہٕ سیٖنَس شوٗبہِ فدا جان و جگر میون۔ کیٛاہ دَکہٕ زدس دٲدۍ لدس نکھٕ ہیٚیِو نا۔ نہ حض کیٛاہ چھۄکہٕ لدس جویہِ وسان مویہِ عنبر میون۔ قربان لٔگنَے پایہِ نازن یہِ میٲنۍ جوانی۔ اَمہِ مایہِ چانہِ رات دۄہ چھُس نالہٕ دِوانی۔ نِیو عرشس پٮ۪ٹھ کُن فرشس پٮ۪ٹھ نالان ہٮ۪تھ تشریف۔ نہ حض مہراز مزمل من قبایے ماہِ قمر میون۔ یا رسول اللہ، نِیو نالان ہٮ۪تھ تشریف لامکانس کُن۔ لٔگنَے ژےٚ پایے اَمہِ مازِ بدل خوٗنہِ جگر میون۔ لٔگنَے ژےٚ پایے اَمہِ مازِ بدل خوٗنہِ جگر میون۔ یا رسول اللہ، لٔگنَے ژےٚ پایے اَمہِ مازِ بدل خوٗنہِ جگر میون۔ اے میانہِ نبی، بے کیٖنہٕ سیٖنَس شوٗبہِ فدا جان و جگر میون۔ کیٛاہ دَکہٕ زدس دٲدۍ لدس نکھٕ ہیٚیِو نا۔ نہ حض کیٛاہ چھۄکہٕ لدس جویہِ وسان مویہِ عنبر میون۔ قربان لٔگنَے پایہِ نازن یہِ میٲنۍ جوانی۔ اَمہِ مایہِ چانہِ رات دۄہ چھُس نالہٕ دِوانی۔ نِیو عرشس پٮ۪ٹھ کُن فرشس پٮ۪ٹھ نالان ہٮ۪تھ تشریف۔ نہ حض مہراز مزمل من قبایے ماہِ قمر میون۔ یا رسول اللہ، نِیِو نالان ہٮ۪تھ تشریف لامکانس کُن۔ لٔگۍ نَے ژےٚ پایَن اَمہِ مازِ بدل خوٗنہِ جگر میون۔ لٔگۍ نَے ژےٚ پایَن اَمہِ مازِ بدل خوٗنہِ جگر میون۔ یا رسول اللہ، لٔگۍ نَے ژےٚ پایَن اَمہِ مازِ بدل خوٗنہِ جگر میون۔ اے میانہِ نبی، بے کینہٕ سیٖنس شوٗبہِ فدا جان و جگر میون۔ کیٛاہ دَکہٕ زدس دٲدۍ لدس نکھٕ ہیٚیِو نا۔ نہ حض کیٛاہ چھۄکہٕ لدس جویہِ وسان مویہِ عنبر میون۔ قربان لٔگۍ نَے پایہِ نازن یہِ میٲنۍ جوانی۔ اَمہِ مایہِ چانہِ رات دۄہ چھُس نالہٕ دِوانی۔ نِیِو عرشس پٮ۪ٹھ کُن فرشس پٮ۪ٹھ نالان ہٮ۪تھ تشریف۔